وۄنۍ ثبوٗت کَرنہٕ یہِ کٔمۍ کوٚر قتل. اَسہِ دِیِو ثبوٗت کٔرِتھ یہِ کٔمۍ کوٚر قتل. أسۍ حظ چھِ اِنصاف کَران, أسۍ چھِ کَران گُزٲرِش ایس پی صٲبَس. اَسہِ بوٗز سُہ چھُ وٕنکٮ۪ن آوُر کَتہِ تامَتھ, مگر أسۍ چھِ کَران تٔمِس گُلۍ تہِ گُزٲرِش یہِ أسۍ چھِ پِتٕر بارٕنۍ 18 نَفر, مگر اَسہِ سۭتۍ ہَسا گٔے یہِ نایِن سۭتۍ وٕنکٮ۪ن. اَسہِ حظ چھُ مہراز مٲل دٲخِل, اَسہِ حظ اوس پَگاہ گژھُن یورٕ مہراز ہٮ۪تھ, مگر سٲنِس گَرَس منٛز حظ چھُ وٕنکٮ۪ن ماتم. أسۍ حظ چھِ خٲلی اِنصاف خۄدایَس ؤسِتھ چھِ گورمٮ۪نٛٹ, بہٕ چھُس حلمدارَن, بہٕ چھُس رِکوٮ۪سٹ کَران یِمَن ایس پی شوپیانَس, ڈی سی صٲب شوپیان علن خصوٗص, کیٛازِ ڈی سی صٲب چھُ آسان ڈِسٹرکُک مٲلِک, أمِس چھِ اَتھارٹی آسان, یُس یہِ آرڈَر کَڑِ سُہ ہیٚکہِ نہٕ کانٛہہ تہِ پھِرِتھ. لِہذا چھُس بہٕ ڈی سی صٲبَس تہِ کَران یہِ حلم دٲرِتھ گُزٲرِش, عرٕض چھُس أسۍ کَران کہِ یوٚتانۍ وٲتۍتَن یَتھ کٔرۍتَن تحقیٖقات, اَتھ پٮ۪ٹھ تُلۍتَن قدم. اگر یہِ میون لٔڑکہٕ یورٕ گوٚو پَلو اَننہِ, یہِ کٔمۍ کوٚر قتل, کٔمۍ کوٚر یہِ؟